बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलामु अलैकुम मेनियो गुब्रो आज छुस बह तोह ब्रोट कन ब्याक अक सबक हेत आमुत यमुक उनवान छु गर ूरम जमात हुंद यह सबक यह आज तहद खतर सिर्फ अमी मूजूब आमुत ताकि तुह परू पन्ने गरो मज तो पगह इंशाअल्लाह येल एग्जाम वातन इम्तिहान आस दिन तो तुह हेक्यो आराम सान पनुन पेपर करित। मेरे गोब्रो सारी वुचान कुन न तो कुन जाय रोजान दोहस होर योर गछान काम करान स्कूल गछान खेवान तो चवान रातस कत तान बेहवान आराम त्रावान तथ वनान गर। मेरे गोब्रो प्रथ कह चीज युस तो दुनियाहस मज जिंद चीज सह पन्ने गर यानी पन्निस गरस मज रातस रोजान। इथे पे आज अस परन यह गर कुछ चीज कत रोजान तथ सिंदिस गरस क्या वनान। मैंने गोब्रो गथै लिखित टोठ आंप वज तबेल मुर देवान खान। गोब्रो तुम वुचु टोठ गो सह चीज युस अस पसंद यवान। आंप त्रावान मज पन्न शुरन आंप त्रावान जानवर पन्न शुरन पन्न लकटन लकटन बचन आलन मज अनित। वज गई सह चीज कुन जाय सुराख जमीनस मज ये गगर रोजान रई रोजान तथ वन वज। तबेल गो सह जाय सह गर गुरन हुंद ये गुर गड़ित रोजान। मुर तुह पता मुर गो ये कोकर थावान देवान खान कमरस मकानस मज सनिस गरस मज अख सह कमरा आसान ये मेहमान थावान तथ वनान देवान खान या तथ बत वत खेवान। सारने जानदारन पन पन गर वो परो सबक यम सारी जानदार तिमन पन पन गर दोहस तिम और योर फेरान ते काम कार करान रातस गरन मज आराम करान। यम चीज यम जानदार हम दोहस और योर फेरान तो रातस आराम करान पन्निस गरस मज। पनुन गर प्रथ कंस टोठ ते यह मेन गर प्रथ कह गर प्रथ कंस गर प्रथ कंस टोठ यानी प्रथ कंस पन पनुन गर पनुन गर सारे टोठ आसान पन्निस गरस सत सारी मोहब्बत करान तो यह किताब वोल वनान यह मेन गर। बुछुस अति मम्मी तो डैडी जानस सत रोजान। मम्मी यानी माँ डैडी गो मूल बाप के साथ रहता हूँ। अत किचनस तो देवान खान तो अति किचन तो देवान खान तो यानी सनिस गरस मज क्या किचन तो बे देवान खान तो पर्न खतर कमर ते शुंगन खतर 4 कमर ये परान सह अलग वाहिद कमर अत मकानस मज थोमुत पन्निस गरस मज थोमुत बे 4 कमर शुंगन खतर टेलीविजन रेडियो तो पलो छलन मशीन अत यानी सनिस गरस मज टीवी तो टेलीविजन तो रेडियो तो पलो छलन मशीन ते मे गर खुश करान मे पनुन गर बड़ खुश करान। जानवर रातस आलन मज रोजान यम जानवर यम परिंद यम पन्न आलन मज रोजान इहंदिस गरस वनान ओल। यम ऐल यहिंद गर यानी यम ऐल यम बनावान यम इहंद गर तम थदन कुलन पे ऐल बनावान। कह जानवर दसन लरन ते हंद पशन मज ते बजन शलन ते तल ते ऐल बनावान। आलन मज यम ठूल त्रावान ठूलो मज नेरान बच्चे जानवर बच्चन दिवान आंप। वन परो तुह ब्रोह कन आंप गो सह गुजा युस पन्ने जानवर पन्ने मतलब मज त्रावान अस सपित पन्निस बच्चस तथ वनान आंप। शाल सह ते हापुत वनन मज गुफन अंदर रोजान वन गो जंगल वनान जंगल असली कशर लफज वन जंगलस वनान वन
تہٕ یِم چھِ وَنَن منٛز روزان یِمن گۄپھن منٛز چھِ بَچہِ تہٕ رَچھان یِمے گۄپھ چھِ یِہِنٛدۍ گرٕ ہاپُت سٕہہ یِم چیٖز شال چھِ یِم جاندار چیٖز یِم چھِ روزان گۄپھن منٛز ریٚیہِ کۄکُر تہٕ نوٗل تہٕ چھِ واجہِ منٛز روزان چاہے ریٚیہِ ٲسِن یا گگُر ٲسِن تہٕ نوٗل یِم ترٛےٚ چیٖز چھِ روزان کَتھ منٛز واجہِ منٛز زٔمیٖنَس اَندر چھِ یِم وٲج بَناوان تِم چھِ پَنٕنۍ باپَتھ زٔمیٖنَس منٛز وٲج کھنان یعنی تِم چھِ اکھ سُراخ کران وَندٕ باپَتھ چھِ یِم واجہِ منٛز کھُراک تہِ سُمرٲوِتھ تھاوان وَندٕ خٲطرٕ چھِ یِم تھاوان وَندَس یُس یِمن کھُراک ضوٚرتھ پیٚیہِ سُہ چھِ یِم سُمرٲوِتھ تھاوان گُرۍ چھِ روزان تبیلَس منٛز تہٕ گُپن چھِ روزان گانَس منٛز یہِ تُہۍ زانان چھِو گُرۍ چھِ تھاوان تبیلَس منٛز تَتھ جایہِ ییٚتٮ۪تھ گُرۍ أسۍ گنٛڈوکھ تَتھ چھِ وَنان تبیلہٕ ییٚتہِ گُپن تھاووکھ تَتھ چھِ وَنان گان کۄکُر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان کۄکر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان پَنُن گرٕ تہٕ اَمیُک اوٚنٛد پوٚک گژھِ تھاوُن صاف یُس سون گرٕ چھِ ییٚتہِ أسۍ روزان چھِ یعنی مکان سون چھِ اَمیُک اوٚنٛد پوٚک یعنی پرٛٮ۪تھ طرفہٕ گژھِ آسُن صفٲیی سُتھرٲیی سُہ چھُ سانہِ خٲطرٕ بہتر سارے زُو زٲژ چھِ پَنٕنۍ گرٕ تھاوان صاف یِم تہِ جاندار چھِ تِم چھِ تھاوان پَنُن گرٕ صاف ٹھیٖک چھا پیارے بچو یُس تۄہہِ میانیو برونٛہہ آز پوٚرو اَمیُک مطلب گوٚو اَسہِ چھِ اوٚنٛد پوٚک یُس چھُ ماحول سون یُس چھُ یہِ چھُ آسان تھاوُن صاف اوٚنٛد پوٚک چھُ تھاوُن صاف چاہے کۄکرَن ہُنٛد موٚر آسہِ سُہ تہِ چھُ تھاوُن صاف تبیلہٕ آسہِ سُہ تہِ چھُ تھاوُن صاف گان آسہِ سُہ تہِ چھُ تھاوُن صاف پَنُن مکان آسہِ یہِ تہِ چھُ تھاوُن اوٚنٛد پوٚک چھُ تھاوُن صاف تاکہِ أسۍ بَچو واریاہو بٮ۪ماریو نِش میانیو گوٚبرو وۄنۍ چھِ اَتہِ سوال 3 أکیاہ تُہۍ وٕچھِو سوال ییٚکیاہ چھُ سوال 3 ییٚتہِ لیکھِتھ جواب لیکھِو نمبر 1 چھُ جاناوار کَتھ منٛز چھِ راتَس روزان نمبر 2 شال سٕہہ تہٕ ہاپُت کَتھ منٛز چھِ راتَس روزان نمبر 3 جاندار کَتہِ چھِ راتَس آرام کران اَمیُک جواب چھُ لیکھِتھ ییٚکیاہ گوٚبرا ییٚتٮ۪تھ جاناوار کَتھ منٛز چھِ راتَس روزان جواب جاناوار چھِ راتَس پننہِ گرِ منٛز یعنی گرس منٛز روزان پننٮ۪ن گرن منٛز روزان شال سٕہہ تہِ ہاپُت کَتھ منٛز چھِ راتَس روزان شال سٕہہ تہِ ہاپُت چھِ راتَس گۄپھن منٛز روزان جاندار کَتہِ چھِ راتَس آرام کران جاندار چھِ راتَس گرن منٛز آرام کران ٹھیٖک چھا میانیو گوٚبرو یِم گٔے 3 سوال یِم کٔرِو تُہۍ کاپہِ پٮ۪ٹھ لیکھِو پَتہٕ کٔرِو یاد پَتہٕ چھِ بیٛاکھ سوال تُہۍ وٕچھِو تَس کِتابہِ پٮ۪ٹھ چھِ لیکھِتھ دِنہٕ آمتیو لفظو منٛز ژٲرِو مُنٲسِب لفظ تہٕ بنٲیِو 8 معنے دار جُملہٕ یِم چھِ 8 1 2 3 4 5 6 7 8 یِمن چھِ بناوٕنۍ معنے دار 8 جُملہٕ تہٕ تِم چھِ ییٚکیاہ بنٲیِتھ وٕچھِو جواب چھُ مےٚ لیوٗکھمُت ییٚتٮ۪تھ نوٗل چھِ روزان ٲلِس منٛز ریٚیہِ چھِ روزان ٲلِس منٛز گگُر چھِ روزان واجہِ منٛز شال چھِ روزان گۄپھِ منٛز کۄکُر چھِ روزان مٔرِس منٛز بطُخ چھِ روزان مٔرِس منٛز ہٲر چھِ روزان ٲلِس منٛز ژٔر چھِ روزان ٲلِس منٛز نوٗل چھِ روزان واجہِ منٛز نوٗل چھُ روزان واجہِ منٛز ریٚیہِ تہِ چھِ روزان واجہِ منٛز گگُر چھُ روزان واجہِ منٛز شال چھُ روزان گۄپھِ منٛز کۄکُر چھُ روزان مٔرِس منٛز بطُخ چھُ روزان مٔرِس منٛز ہٲر چھِ روزان ٲلِس منٛز ژٔر چھِ روزان ٲلِس منٛز پَتہٕ چھِ بیٛاکھ گوٚبرا یہِ چھُ تۄہہِ کاپی پٮ۪ٹھ لیکھُن یہِ چھُ مےٚ ییٚتٮ۪تھ لیوٚکھمُت کھَر چھِ دِوان ٹانٛگ گاو چھِ دِوان ٹانٛگ شال چھِ دِوان ٹوٗنٛگ ہوٗن چھِ کَران وۄپھ وَو کۄکُر چھِ دِوان بانٛگ ٹھیٖک چھا پیارے بچو یُس تۄہہِ پَتہٕ یہِ چھُ تۄہہِ پنٛنہِ کاپی پٮ۪ٹھ لیکھُن کاپی پٮ۪ٹھ لیکھِو مےٚ چھُ پَنُن گرٕ ٹوٹھ بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانَس سۭتۍ روزان اَسہِ چھِ گَرَس منٛز
रंग रंग सहूलियत अति किचन तो देवा खान ते टेलीविजन रेडियो तो पलो छलने मशीन तो यम 217 गुब्रो यम लिखो तुम पे कापि पे पत कर याद आज गो युति बाकी वसलम।